مسلمان نوجوانو، دپان بچپن جوانی تہٕ بُجر، یِم چھِ ترٛے لمحات۔ پرٛژھنمن بُزرگن، ییٚتہِ چھِ بُزرگ واریاہ، رۄب کٔرِن یِہنٛدِس دستارس رٲچھ، یِہنٛدِ عمرِ کٔرِن برکت پروردگار، یِہنٛدِس صحتس کٔرِن رٲچھ پروردگار، پھۄلرٲونکھ پروردگار، عزتُک دستار ؤلنکھ پروردگار۔ آمین یا رب العالمین۔ یِمن بُزرگن پرٛژھِو، دپُن فِکرے توٚر نہٕ کیٛاہ گوٚو یِمن 60، 70 ؤرین۔ ہتا سمجھے نہ حض آو نہٕ، راتھ زاو یِمن نیٚچو، راتھ زاو یہِ فاروق احمد، راتھ زاو یِم بلال صٲب۔ فِکرے نہ حض توٚر نہٕ یِم 40 ؤری، 50 ؤری، 60 ؤری کپٲرۍ۔ تی ونان یہِ ونن وول۔ دپان بچپن جوانی تہٕ بُجر، یِم چھِ ترٛے لمحات۔ یِم گُزرنس ما چھِ لگان تار انسانو۔ یِم گُزرنس ما چھِ لگان تار انسانو۔ تیٚلہِ کٔمۍ چیٖزن دیُتنَے ژےٚ دھوکہٕ؟ تیٚلہِ کٔمۍ چیٖزن رُکونکھ خرچاونہٕ نِش؟ تیٚلہِ کٔمۍ چیٖزن روٚٹنکھ پتھ؟ کتھ چھُکھ دپان یِم زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِم سٲری کنال، یِم ییٚتٮ۪ن یہِ باغ چھُ، یہِ چھُ سورُے میون۔ یہِ کمپلیکس تہِ گوٚو میونُے۔ ہاں، یہِ دُکان لان تہِ گٔے میٲنی۔ فلان جاے، فلان پیٹرول پمپ، یہِ تہِ گوٚو میونُے۔ فلان باغ، یہِ تہِ گوٚو میونُے۔ امی چیٖزن روٚٹُکھ دھوکہ صدر، مگر یہِ چھُے نہٕ پوشوُن۔ کتھ چھُکھ دپان یِم زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄر اوس، تِم کتہِ نادان انسانو۔ تل سا پنُن مول پاوُن یاد۔ تل سا تِم، یِم درٛایہِ ییٚمہِ دُنیا اندر، تِم پاوُکھ یاد۔ یہِ اوس نا باغ تٔمۍ سُنٛدُے، یہِ اوس نا مٲلۍ سُنٛد، ٹٲٹھۍ سُنٛد باغ۔ سُہ نَے اوس نہٕ نظر دِوان یوکُن دِنہٕ۔ سُہ اوس دَپان، "ایو، یہِ نا یَتھ باغس کَرٮ۪کھ اورٕ یورٕ، اَتھ ہا کٔرۍ زِ رٲچھ۔ او، یہِ نا کٕنۍ زِ نہٕ۔ او، یَتھ کُلِس ہا کٔرۍ زِ رٲچھ، یہِ نا دِی زِ کٲنٛسے۔" مگر سُہ اوس أچھ ٹوٗنَے، ژےٚ اوسُے باغس سودا۔ تٔمِس اوس پتہ، یہِ چھُ میون، مگر تٔمِس پوٗش نہٕ، ژےٚ پوشیا؟ یہِ پوشا از تام کٲنٛسہِ؟ پوشوُن چھُ تی، یہِ ژٕ تٕہنٛدِ وتہِ اندر، یہِ چھُ پوشوُن، یہِ چھُ موٗجوٗد تتہِ تہِ، وتہِ تہِ، ییٚتہِ تہِ موٗجوٗد اللہ تعالیٰ سٕنٛدِ دربار۔ اتھ لبکھ واریاہ مقام تہٕ مرتب، ییٚلہِ ژٕ یہِ دُنیا ترٛاون وول، قبرِ اندر تہِ لگی، دُنیاہس اندر تہِ لگی یہِ خرچاوُن بکار۔ الصدقة رد البلاء، یُس یہِ صدقہٕ، یُس یہِ خرچاوُن، امہِ سۭتۍ چھُ اللہ تعالیٰ بلایَن کیٛاہ؟ ٹالان۔ کانٛہہ مُصیٖبت، اَسہِ چھُ کٔشیٖرِ ہٕنٛدٮ۪ن اکھ معاملہٕ، أسۍ چھِ پتہٕ خرچاوان، ییٚلہِ کیٛاہ چھُ آسان؟ ییٚلہِ مُصیٖبت چھُ آمُت آسان، اَتے چھِ أسۍ خرچاوان۔ سیٚزرس منٛز چھِنہٕ أسۍ خرچاوان، اصلی گوٚو سیٚزرس منٛز خرچاوُن، امہِ سۭتۍ چھُ مُصیٖبت ٹالان پروردگار۔ ییٚلہِ گرس سیٚزر آسہِ، بٲژ سیوٚد آسن، سورُے باغات، سورُے آسہِ سیٚزرس، خرچو اللہ تعالیٰ سٕنٛدِ وتہِ اندر، ژٕ چھُکھ خرچاوان، ہیٚلہِ چھُ بلایہِ۔ ییٚتہِ ییٚلہِ ایکسیڈنٹ گوٚو، امہِ پتہٕ چھِ أسۍ خرچاوان۔ ییٚلہِ اللہ بچٲیِن، اللہ بچٲیِن، سانٮ۪ن باغاتن کٔرِن رٲچھ پروردگار، میوہ جاتن کٔرِن رٲچھ پروردگار۔ ییٚلہِ ڈونٛٹھ پٮ۪وان، اتے خرچاوان۔ گۄڈے خرچٲیِو، گۄڈے بٔنِو دِنہٕ وٲلۍ۔ اللہ تعالیٰ چھُ امہِ سۭتۍ مُصیٖبت ٹالن وول۔ اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. پزِ اُمتُک غمخوار محمد، پزِ اُمتُک غمخوار محمد۔ مرسلینن سردار محمد، مرسلینن غمخوار محمد۔ کران شکم سیر تِم یتیٖمن، کران شکم سیر تِم یتیٖمن۔ پانہٕ روزان روزدار محمد، پانہٕ روزان روزدار محمد۔ اُمتُک مغفرت منگان ذاتس، اُمتُک مغفرت منگان ذاتس۔ ودِ ودِ کران زارٕ پار محمد، ودِ ودِ کران زارٕ پار محمد۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شٲمِل حال ٲسِتھ مسلمان یتھ جایہِ جمع، غرض و غایت چھُ اکھ عظیم مقصد، اللہ تعالیٰ سٕنٛدِ گرٕچ ترٛاوٕنۍ بُنیاد۔ الحمدللہ، یُس تہِ کائناتس اندر مسجد تعمیٖر کرن وول بنیو، أمِس چھُ یہِ چیٖز مبارک دِوان قرآن مجید۔ مسجد چھِ تِمے کران تعمیٖر، من آمن باللہ، یعنی یہِ چھِ تِمن لوٗکن بشارت، یِم مسجد چھِ تعمیٖر کران، تِمن چھُ ایمان، تِم چھِ ایمان وٲلۍ، تِمن چھُ رۄبس پٮ۪ٹھ ایمان، تِمن چھُ ٲخرت کِس دۄہس پٮ۪ٹھ ایمان۔ یُتُے یوت نہٕ، بلکہِ آو بیان کرنہٕ، من بنى لله مسجدا بنى الله له بيتا في الجنة۔ ییٚمۍ اللہ تعالیٰ سُنٛد گرٕ کوٚر تعمیٖر، تٔمِس کرِ جنتس اندر گرٕ تعمیٖر ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ یہِ دُنیہُک یہِ دولت، یہِ مال، یہِ چھُ عارضی، یہِ چھُنہٕ پوشن وول۔ بلکہ چھُ یہِ اچانک أمِس نِش ختم گژھن وول، اختتام گژھن وول۔ یہِ چھُ متاع القلیل، یہِ چھُ متاع الغرور۔ اوے کرن بیان، عن مطرف عن أبيه قال النبي صلى الله عليه وسلم۔ تمہِ ساتہٕ کوٚر نبی رحمتن بیان صلی اللہ علیہ وسلمن، وهو يقرأ ألهاكم التكاثر۔ تِم ہسا ٲسۍ سورہ مبارک کران تلاوت، سورہ تکاثر ٲسۍ تلاوت کران پننہِ زبانہِ مبارک۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚر بیان یہِ سورہ مبارک تلاوت کران کران نبی رحمتن صلی اللہ علیہ وسلم۔ ییٚلہِ ہسا بنی آدمس چھُ مال آسان، قال يقول يا ابن آدم مالي مالي۔ بنی آدم چھُ ونان، میون مال، میون دولت، میون مال، میون باغ، میون کمپلیکس، میٲنۍ دُکان، میٲنۍ پراپرٹی۔ چھُس نہٕ بہٕ کران بیان، یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ بنی آدم چھُ ونان، مالي مالي، مگر وهل لك يا ابن آدم من مالك؟ مگر اے بنی آدم، ژےٚ چھُ یا معلوم چانہِ مالہٕ اندر چھُ کیٛاہ چون؟ چانیو کروڑو اندر چون کیٛاہ؟ چانیو ہتو کنالو، 50 کنالو اندر چون کیٛاہ؟ چانیو دُکانو، چانیو کمپلیکسو اندر چون مال کیٛاہ؟ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن صحیح مسلم کتاب الزہد کہِ حوالہٕ۔ اے ابن آدم، چون چھُ تیُتُے، إلا ما أكلت فأفنيت۔ یہِ ژٕ کھٮ۪نہٕ وول بنیوکھ، پتہٕ بنیووُے شرپن وول۔ کھیوٚوُتھ، پتہٕ شرپیووُے، یہِ زٲنۍ زِ یہِ چھُ میون مال، یہِ اوس میون۔ اگر اللہ بچٲیِن کھیوٚوُتھ مگر شرپیو نہٕ کینٛہہ، یہِ اوس نہٕ چون کینٛہہ۔ یہِ اوس نہٕ چون کینٛہہ۔ نفر چھُ جہازس اندر مٹر کھٮ۪وان۔ یِتھ پٲٹھۍ کوٚرُن اکھ پل گوٚو نستہِ منٛز۔ یہِ چھُ نیرانٕے، یہِ کھوٚت ہیوٚر۔ یہِ چھُ نیران نٮ۪برٕے۔ امہِ پتہٕ وولُکھ یہِ بۄن۔ ییٚتٮ۪ن وسُن اوس، اتہِ تہِ چلیو نہٕ، یہِ پیوٚو واپس یُن امریکہ۔ USA پیوٚو یہِ علاج خٲطرٕ نیُن۔ ییٚلہِ جہازٕ گوٚو لینڈ ایئرپورٹس پٮ۪ٹھ، اتہِ آیہِ أمِس پۄنٛد، یہِ آو پتھر لاینہٕ، یہِ مُٹھۍ پھوٚل۔ بۄنہٕ کنہِ آو جانور، أمۍ کھیوٚو۔ چون چھُ تی، یہِ ژےٚ کھیوٚوُتھ پتہٕ شرٛپیووُے۔ اگر نہٕ شرٛپیو، تیٚلہِ اوس سُہ چون۔ دوٚیِم کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن، أو لبست فأبليت۔ یہِ لوگُتھ، پتہٕ پرٛانیو لٲگِتھ۔ اگر ٹرنکس منٛزٕے چھُ وُنہِ، یہِ چھُنہٕ چون۔ اگر وُنہِ لاگنے چھُ، یہِ چھُنہٕ چون۔ معلومٕے چھُنہٕ اتھ کُس لاگہِ، بوے لاگہِ سا پگاہ، مول لاگہِ سا پگاہ۔ واریاہ وٕچھ مےٚ تِم دپان، یُس یہِ قمیٖض یزار، یہِ نہ حظ چھُے مےٚ پنُن، یہِ حظ ٹٲٹھۍ سُنٛد۔ یہِ اوس ٹٲٹھۍ تھوٚومُت سُوِتھ، مگر سُہ حظ قبرِ منٛز، اللہ تعالیٰ کٔرنس مغفرت، مگر مےٚ لوگ وۄنۍ ٹٲٹھۍ سُنٛد کٔمۍ، یہِ حظ اوس نوٚوُے۔ واریاہن آسن وٕنکٮ۪ن مےٚ ژےٚ پلو واریاہ سُوِتھ، مگر وُنہِ آیہِ نہٕ لاگنس وٲرۍ۔ معلومٕے چھُنہٕ لاگوا کِنہٕ نہ لاگو۔ اوے آو بیان کرنہٕ، چون چھُ تی، یہِ ژےٚ لوگُتھ پتہٕ پرٛانیووُے، یہِ زٲنۍ زِ یہِ اوس چون، یُس وُنہِ لاگنے چھُ، یہِ چھُنہٕ وُنہِ چون۔ یا چھُ سُہ مال چون، أو تصدقت، یہِ کینٛژھا رۄبہٕ سٕنٛدِ وتہِ اندر بنیوکھ دِنہٕ وول، فأمضيت، یہِ چھُے موٗجوٗد در دربارِ حضرت اللہ۔ یہِ چھُے ٲخرتس اندر بکار یِنہٕ وول، یہِ چھُے قبرِ اندر بکار یِنہٕ وول، یہِ چھُے محشرس اندر بکار یِنہٕ وول۔ وۄنۍ کیٛاہ چھُ چون مال؟ یُس اکاونٹس منٛز چھُے؟ نہ، یہِ چھُنہٕ چون مال۔ یُس وٕنکٮ۪ن ژٕ مسجد بناونس دِکھ، یہِ چھُ چون مال۔ یہِ بنیووُکھ پننہِ خٲطرٕ برونٛٹھٕے سوزن وول۔ وما سوى ذلك فهو ذاهب وتاركه للناس۔ وۄنۍ یہِ باقٕے مال بچو امہِ ورٲے، اکھ کھیوٚوُتھ تہٕ شرٛپیوے، لوگُتھ تہٕ پرٛون گوٚو، اللہ تعالیٰ سٕنٛدِ وتہِ اندر بنیوکھ دِنہٕ وول۔ امہِ ورٲے یُس باقٕے مال، یہِ چھُنہٕ چون مال، یہِ ترٛووُتھ پتھ کُن، یہِ گژھِ چانٮ۪ن وٲرِثن اندر تقسیٖم۔ یہِ روٗد نہٕ چون مال، اربہٕ پوٚت ترٛاوان پتھ کُن، کروڑ پوٚت ترٛاوان پتھ کُن، مگر پتہٕ چھُ محتاج، پتہٕ چھُ گداگر، پتہٕ چھُس نہٕ کِہیٖنۍ پنُن۔ مگر زندگی اندر اگر چالاک بنیو، کُس حض گوٚو چالاک، کُس حض گوٚو کیس یا رسول اللہ صلی اللہ علیہ وسلم؟ الکیس من دان نفسہ وعمل لما بعدہ۔ ییٚمۍ پگاہ خٲطرٕ تیٲری کٔر، یِہوے چھُ چالاک۔ ییٚمۍ دُنیا بنوو، أمِس ونو نہٕ بے عقل، مگر اگر دُنیاہس بناونس سۭتۍ سۭتۍ آخرت تہِ بناوُن، اگر آخرت مٔشتٕے گوٚوُس، تیٚلہِ چھُ یہِ نادان، تیٚلہِ چھُ یہِ بے عقل، تیٚلہِ چھُ یہِ چالاکو اندر۔ چالاک گوٚو ییٚمۍ پنُن آخرت تہِ کوٚر آباد، ییٚمۍ پنٕنۍ قبر تہِ کٔر آباد، ییٚمۍ پنُن محشر تہِ کوٚر آباد۔ وۄنۍ دپکھ ژٕ، ہتہٕ حض دُنیا گوٚوُم حٲصِل، مےٚ زیٖنۍ کروڑ بٔد، پتہٕ چھا مےٚ اطمینان؟ نبی رحمتن فرمو صلی اللہ علیہ وسلمن، راوی حدیث انس ابن مالک رضی اللہ تعالیٰ عنہ، دوٚپُن، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، قال لو ان لابن آدم وادیا من ذهب، اگر ابن آدمس آسہِ اکھ وادی سۄنٕچ، سۄنٕچ آسٮ۪س اکھ وادی۔ وادی کیٛاہ گٔے؟ یِتھ پٲٹھۍ کٔشیٖر چھِ وَنان وادی کشمیر، یہِ چھُ أنٛدۍ أنٛدۍ پہاڑو سۭتۍ ؤلِتھ، منٛزس چھُ پٕلین زٔمیٖن۔ وۄنۍ اگر یہِ کٔشیٖر أکسٕے نفرٕ سٕنٛز آسہِ، کنال لچھا آسٮ۪س، کنال کروڑا آسٮ۪س، تمام باغات آسن أمۍ سٕنٛدِ، یہِ کوٗتاہ بوٚڑ مۄہنیو آسہِ؟ وۄنۍ اگر کٲنٛسہِ وادی آسہِ، اکھ وادی سۄنٕچ، یہِ کوٗتاہ امیر کبیر آسہِ، یہِ کوٗتاہ بوٚڑ مۄہنیو آسہِ؟ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، احب ان یکون لہ وادیان۔ أمِس آسہِ سُہ ٹوٹھ، أمِس گٔژھ بیٛاکھ وادی آسٕنۍ، یہِ گژھِ نہٕ أکسٕے وادی پٮ۪ٹھ مطمئن۔ سٲری کرو پننِس پننِس پانس نظرا۔ انسان اوس دپان، ییٚلہِ نہ لۄکٹُے پہم ٲسۍ، پتہٕ ٲسۍ دپان، مےٚ گوٚژھ آسُن 10,000، مےٚ گوٚژھ آسُن لچھ۔ پتہٕ ییٚلہِ أمۍ لچھ تہِ پھِرِ نا، مگر یہِ گوٚو نہٕ اطمینانس اندر کینٛہہ۔ پتہٕ گٔیَس کروڑ تہِ، دوٚپُن، نہ، وۄنۍ گوٚژھ 2 کروڑ آسٕنۍ۔ پتہٕ ییٚلہِ 2 کروڑ تہِ آیہِ، وۄنۍ گٔژھۍ 10 کروڑ آسٕنۍ۔ پتہٕ ییٚلہِ 10 کروڑ تہِ آسٮ۪س، اطمینان آوُس نہٕ، أمِس چھُ ٹوٹھ، مےٚ گوٚژھ زیادَے زیادَے، یَتھ گوٚژھ بڑُن، یہِ گوٚژھ ڈبل گژھُن۔ یہِ روٗد نہٕ ہُتھ پٮ۪ٹھ مطمئن، أمِس چھُ برن وول صرف۔ الہاکم التکاثر حتی زرتم المقابر۔ قبرِ ہٕنٛز میٚژٕے یوت بَرِ أمۍ سٕنٛز یَڈ۔ أمۍ سٕنٛز أچھ یِن بٔرِتھ قبرِ ہٕنٛز میٚژِ سۭتی یوت۔ أمۍ سٕنٛز یَڈ ییٖوٕ نہٕ دولت مالہٕ سۭتۍ بَرنہٕ۔ یہِ یی نہٕ أمِس بَرنہٕ۔ یہِ روزِ ہمیشہِ دَپان، مےٚ گوٚژھ اَمہِ کھۄتہٕ زیادٕ آسُن۔ اطمینانٕے روزٮ۪س نہٕ۔ بہٕ ہسا گوٚوُس مطمئن، وۄنۍ چھُ مےٚ باغ تہِ، وۄنۍ چھُ مےٚ دُکان تہِ، کمپلیکس تہِ، سورُے۔ مگر اطمینان گژھٮ۪س نہٕ۔ مسلمان نوجوانو، اوے کوٚر تٔمۍ ونن وٲلۍ بیان۔ دوٚپُن، بنٲیِم محل خانَے یوت دوٚو مےٚ بالس پٮ۪ٹھ۔ یہِ روٗد مست مگن تیوٗت، ییٖتِس کالس أمِس دُنیہُک یہِ آفتاب ووت لوسہٕ منٛز برابر۔ مگر بیدار گوٚو نہٕ۔ وُنہِ تہِ دپان، از بس یہِ باغ گژھم تیار، اٹلی باغ، بس پتہٕ حض پرٕ بہٕ نٮ۪مازے یوت۔ پتہٕ حض پرٕ بہٕ، مےٚ حض تھٲو أکہِ نٮ۪مازِ پٮ۪ٹھ بنٲیِتھ، اتی پرٕ بہٕ نٮ۪ماز، مگر پرہن نہٕ۔ بس حض وۄنۍ گوٚژھ مےٚ نیٚچوِس سٕنٛدِس نیٚچوِس گژھُن مکان تیار۔ بس پتہٕ چھُ مےٚ اکھ کمرٕ تھوٚومُت نٮ۪مازِ کُٹھ، پتہٕ پرٕ نٮ۪مازے یوت۔ مگر پران نہٕ، چھُ أمِس شیطان دھوکہٕ دِوان، دپان چھُ، بس یہِ گژھِ تیار۔ یہِ چھُ اسہِ سۭتۍ تہِ گژھان۔ دپان، بس ییٚکیٛاہ یہِ کٲم مۄکلاو بہٕ، امہِ پتہٕ چھُ مےٚ نٮ۪مازے یوت پرنہِ۔ امہِ پتہٕ چھُ مےٚ پتہٕ دیٖنٕے یوت، امہِ پتہٕ چھَنہٕ مےٚ کٲم۔ مگر یہِ چھُ امہِ پتہٕ امہِ کھۄتہٕ آوُر گژھان۔ امہِ پتہٕ أمِس بدل مقاصد، بدل چیٖز، بدل اغراض یِوان۔ بنٲیِم محل خانَے یوت دوٚو مےٚ بالس پٮ۪ٹھ۔ مےٚ چھُنہٕ یادٕے مےٚ ٲخٕر کیٛاہ چھُ ٹھِکانہ، یہِ کیٛاہ سپدوم۔ مےٚ چھُنہٕ یادٕے مےٚ ٲخٕر کیٛاہ چھُ ٹھِکانہ، یہِ کیٛاہ سپدوم۔ بیٚیہِ بہٕ کُس بُتھ دِمہٕ خۄدایَس کُن وُچھُن رسولس کُن قیامت دۄہ۔ قرآن میٲنِس گرس اندر چھُ بیگانہ، یہِ کیٛاہ سپدُم؟ اوے قرآن کرن بیان، وما تقدموا لأنفسكم من خير تجدوه عند الله۔ یہِ رۄب سٕنٛدِ خٲطرٕ برونٛٹھ سوزن وول بنہِ، تہِ لبٮ۪کھ ضروٗر رۄب سٕنٛدِ دربار موٗجوٗد۔ تہِ لبکھ ضروٗر یہِ رۄب سٕنٛدِ وتہِ اندر خرچاون وول بنکھ۔ مسجد کرکھ تعمیٖر، درسگاہ کرکھ تعمیٖر، رۄب سٕنٛدٮ۪ن وتن اندر بنکھ خرچاون وول۔ یہِ سورُے لبکھ موٗجوٗد رۄب سٕنٛدِ دربار۔ اتھ سٲرسٕے چھُ رۄب سٕنٛدِ دربار اکھ عظیٖم اجر، اکھ بوٚڑ مقام دِنہٕ وول، دہ در دُنیا، ہزار در آخرت بنی دِنہٕ وول پروردگار۔ اسہِ روٗد جے کے بینکس پٮ۪ٹھ یقیٖن، یہِ دِیَم ڈبل کٔرِتھ۔ اسہِ روٗد پی این بی یس پٮ۪ٹھ یقیٖن، یہِ دِیَم ڈبل کٔرِتھ۔ I C I C banks پٮ۪ٹھ روٗد یقیٖن، یہِ دِیَم ڈبل کٔرِتھ۔ مگر کائنات کِس رۄبس پٮ۪ٹھ روٗد نہٕ یقیٖن۔ مےٚ رۄب کرن بیان، إن تقرضوا الله قرضا حسنا يضاعفه لكم۔ ژٕ بن مےٚ قرض حسنہ دِنہٕ وول۔ سُہ مال یُس ژےٚ رۄبن عطا کوٚرمُت، رۄب چھُے دپان، امے منٛز خرچاو رۄب سٕنٛدِ وتہِ اندر۔ یہِ چھُکھ زن قرض حسنہ رۄبس دِوان، يضاعفه لكم، بہٕ دِمے دۄگنہٕ کٔرِتھ۔ دۄگنہٕ دِیی کٔرِتھ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ مسلمان نوجوانو، نبی رحمتن فرمو صلی اللہ علیہ وسلمن، ییٚلہِ بنی آدم چھُ دِوان 1 رۄپے اوٚڑ کھٔزٕر اللہ تعالیٰ سٕنٛدِ وتہِ اندر، وُنہِ چھُ أمِس ترٛاونٕے آسان، یہِ چھُ پننِس دٔچھنِس دستِ مبارکس اندر قبوٗل کران پروردگار۔ بظٲہِر چھُکھ ژٕ مسجد ترٛاوان، بظٲہِر چھُکھ ژٕ غریٖبس دِوان، بظٲہِر چھُکھ ژٕ مۄنٛڈِ تہٕ مسکیٖنس دِوان، بظٲہِر چھُکھ ژٕ یتیٖمس دِوان، مگر رۄب دپان، یہِ چھُس بہٕ پننِس دٔچھنِس دستِ مبارکس اندر قبوٗل کران۔ مگر یہِ گوٚژھ آسُن صرف چھُے غرض اکوے چیٖز اتھ، یہِ گوٚژھ آسُن رضا یہِ حضرت اللہ جل شانہ و جل ذکرہ۔ بیٚیہِ گوٚژھ بیٛاکھ چیٖز آسُن اتھ، یہِ گوٚژھ آسُن حلال مال اندر، من کسب طیب۔ یہِ گوٚژھ آسُن پاک مال اندر۔ یہِ گوٚژھ نہٕ آسُن پھُکی اندر، یہِ گوٚژھ نہٕ آسُن شراب تہٕ رشوت اندر کینٛہہ، یہِ گوٚژھ نہٕ آسُن بنگہِ اندر کینٛہہ، یہِ گوٚژھ نہٕ آسُن ڈرگہٕ پٮ۪ٹھ کمومُت مال کینٛہہ، یہِ گوٚژھ آسُن حلال مال۔ کیازِ رۄب چھُنہٕ پاک تہٕ طیب مال ورٲے قبوٗل کران۔ ییٚلہِ یہِ حلال مال آسہِ، اگر یہِ اَکٲے رۄپے آسہِ، اوٚڑُے کھٔزٕر آسہِ، اتھ چھُ پننِس دٔچھنِس دستِ مبارکس اندر قبوٗل کران پروردگار۔ امہِ پتہٕ چھُ امِچ پرورش کران پروردگار، حتیٰ تکون کمثل الجبل، حتیٰ کہ اکھ کھٔزٕر، اوٚڑ کھٔزٕر چھُ واتان پہاڑس برابر۔ پگاہ آسہِ محشر برپا، ژےٚ آسی 1 رۄپے دیُتمُت، اوٚڑ کھٔزٕر دیُتمُت، مگر رۄب سٕنٛدِ دربار لبٮ۪کھ ژٕ پہاڑس برابر اجر، زن چھُے پہاڑ خرچومُت فی سبیل اللہ۔ رۄبا، مےٚ کر خرچایو پہاڑ؟ مےٚ کر خرچایو پہاڑ؟ ژےٚ اوسُے دیُتمُت یوٗت اَکُے کھٔزٕر، مگر سُہ کوٚرُے قبوٗل پروردگارن، تتھ گوٚوُے پہاڑس برابر بناوان پروردگار۔ بلکہ آو ترمذی حوالہٕ، نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان تٔمِس شخصس متعلق، ییٚمِس مسجد ہُنٛد ثواب آسہِ نامہ اعمالس لیکھِتھ پگاہ محشرس اندر۔ کمیُک ثواب؟ مسجد ہُنٛد، مگر مسجد آسن نہٕ تعمیٖر کٔرمٕژ۔ أمۍ آسہِ نہٕ مسجد کٔرمٕژ تعمیٖر، مگر مسجد ہُنٛد ثواب آسٮ۪س نامہ اعمالس۔ دلیل کیٛاہ آسہِ؟ أمِس کیٛازِ آسہِ مسجد ہُنٛد ثواب؟ یہِ دَپہِ، رۄبا، مےٚ کَتہِ ٲس مسجد کٔرمٕژ تعمیٖر؟ بہٕ آوُس مٹنہٕ پٮ۪ٹھ پایدٔلۍ، مےٚ نَے کِرایہِ ٲس نہٕ برابر۔ بہٕ آوُس رٲنۍ پورِ پٮ۪ٹھ پایدٔلۍ، بہٕ آوُس رقبہ پٮ۪ٹھ پایدٔلۍ، بہٕ آوُس برٛہہ پٮ۪ٹھ پایدٔلۍ، مےٚ نَے ٲس کِرایہِ تہِ چندس تہٕ مےٚ کَتہِ بنٲو مسجد؟ مےٚ کتہِ اوس مسجد ہُنٛد ثواب، یہِ کتہِ بنوو؟ رۄب دپٮ۪س، ییٚلہِ کِہِرۍ بل ٲس مسجد، مثال، ییٚلہِ کِہِرۍ بل ٲس مسجد بنان، ییٚلہِ مٹنہٕ ٲس مسجد بنان، ییٚلہِ فلان جایہِ ٲس مسجد بنان، تتہِ ٲسۍ دِوان، اکھ اوس لچھ دِوان، بیٛاکھ 2 لچھ، بیٛاکھ 50,000، بیٛاکھ 10,000۔ ژےٚ گوٚوُے دِلس اندر، واے، مےٚ تہِ آسہِ ہا، بہٕ تہِ بنہٕ ہا دِنہٕ وول، مےٚ تہِ آسہِ ہا یِژھ یٲری، بہٕ تہِ کرٕ ہا مسجد تعمیٖر۔ تٔتھۍ نیتس پٮ۪ٹھ گوٚوُے ژےٚ مسجد ہُنٛد ثواب لیکھان نامہ اعمالس پروردگار۔ رۄب چھُنہٕ وٕچھان أمۍ دیُت کرور، أمۍ دیُت 10 لچھ۔ اگر أمِس طاقت اوس 10 رۄپیَن ہُنٛد، مگر رضا یہِ حضرت اللہ، سۄدل دِژن یِمے 10 رۄپیہِ، مسجد ہُنٛد ثواب لیکھٮ۪س ضروٗر نامہ اعمالس پروردگار۔ تتہِ آو صحابی رسول صلی اللہ علیہ وسلم، تٔمِس ٲسۍ 2 کِلوٗ کھٔزٕر۔ ابا بکر صدیقن اوس سورُے اوٚنمُت رضی اللہ تعالیٰ عنہ۔ فاروق اعظمن اوس نٮ۪صٕف اوٚنمُت رضی اللہ تعالیٰ عنہ۔ ابو عقیل انصاری رضی اللہ تعالیٰ عنہ 2 کِلوٗ کھٔزٕر۔ مگر یہِ دیُتُکھ مالُک سردار۔ مالُک سردار کُس بنووُکھ؟ ییٚمۍ 2 کِلوٗ کھٔزٕر ٲسۍ أنۍمٕتۍ۔ کتھ بُنیادس پٮ۪ٹھ؟ تیٚلے سورُے مال انیو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ سُہ کیازِ بنیو نہٕ مالُک سردار؟ مالُک سردار کیازِ بنیو ابو عقیل انصاری رضی اللہ تعالیٰ؟ تٔمِس اوس تیُتُے۔ تٔمۍ کٔر راتس مٔزوٗرۍ، مگر اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دوٚپُن، بہٕ گوٚژھُس نہٕ پتھ روزُن، ادٕ چھُم نہٕ گرِ کِہیٖنۍ، مگر پتھ گوٚژھُس نہٕ روزُن۔ رۄب چھُ وٕچھان کتھ؟ تُہنٛدٮ۪ن دِلن کُن۔ أمِس کیٛاہ نیت چھِ، کمہِ انداز دیُتُن، کمہِ غرضہٕ دیُتُن۔ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ مسجدِ اندر خرچاوُن، اجر عظیم دِیس پروردگار۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی حدیث۔ تِمن فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ما من يوم يصبح العباد فيه إلا وملكان ينزلان۔ سُہ چھُنہٕ کانٛہہ دۄہ ییٚلہِ بنی آدم چھُ صبح کران، پرٛٮ۪تھ دۄہ ییٚلہِ صبح چھُ بنی آدم کران، أمِس سۭتۍ چھِ زٕ فرشتہٕ نٲزِل گژھان۔ زٕ فرشتہٕ پرٛٮ۪تھ دۄہ نٲزِل گژھان۔ اور يقول أحدهما، یِمو اندر چھُ اکھ کران بیان، اللهم آت منفقا خلفا۔ پروردگارا، مال خرچاون وٲلۍ سُنٛد مال بڑاو، مال خرچاون وٲلۍ سٕنٛدِس مالس بن یٲری کرن وول، برکت کرن وول، أمۍ سُنٛد مال بن بڑاون وول۔ یہِ چھُ ملک کران دعا، ملک چھُ کران آمین۔ امہِ پتہٕ چھُ بیٛاکھ کران دعا، یہِ کیٛاہ ونان؟ ويقول الآخر اللهم آت ممسكا تلفا۔ اے پروردگارا، اتھٕ بنٛد کرن وول، مال نہ خرچاون وول، أمۍ سُنٛد مال کر تباہ تہٕ برباد۔ رۄبا، یتھ جماعتس دِ نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دِ نجات، سانٮ۪ن احباب و اقاربن دِ نجات، سٲنِس ذُریتس دِ نجات۔ آمین یا رب العالمین۔ یُس خرچاون وول، أمِس دعا، پروردگارا، أمۍ سٕنٛدِس مالس کر بڑوتری، أمۍ سُنٛد مال بڑاو، برکت کرُس۔ یُس اتھٕ کرن بنٛد، أمِس بد دعا، رۄبا، أمۍ سُنٛد مال کر تباہ تہٕ برباد۔ اوٕ چھِو تُہۍ وٕچھان واریاہ، دپان حض، از اوس کروڑن منٛز، یہِ حض اوس واریاہ بوٚڑ بزنس مین۔ فکرے نہ حض توٚر نہٕ، اچانک گوٚو یہِ تیوٗت پتھ، فکرے نہ حض توٚر نہٕ۔ نیٚچوٗ درٛاوُس، تٔمی کوٚر ڈرگس سۭتۍ، نیٚچوٗ درٛاوُس، سُے لوٚگ غلط کارن، فکرے نہ حض توٚر نہٕ، مالٕے گوٚو تباہ تہٕ برباد۔ اصل اوس أمِس فرشتہٕ بد دعا کران پرٛٮ۪تھ دۄہ صُبحٲے، یہِ اوس نہٕ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچاون وول۔ یہِ اوس باقین وتن خرچاوان، مگر رۄب سٕنٛدٮ۪ن وتن اوس نہٕ خرچاوان۔ مسلمان نوجوانو، اگر ژےٚ مال چھُے خرچاوُن، اگر ژےٚ پٔزۍ پٲٹھۍ چھُے کامیاب گژھُن رۄب سٕنٛدِ دربار، اگر ژےٚ پٔزۍ پٲٹھۍ مقام تہٕ مرتبہٕ چھُے ضروٗرت، بُلندی چھُے ضروٗرت، وقار چھُے ضروٗرت، عزت چھُے ضروٗرت، ژٕ چھُکھ یژھان پٔزۍ پٲٹھۍ گوٚژھ میٲنِس مالس رٲچھ کرُن پروردگار، نارٕ نِش بچاوُن میٲنِس مال و جانس، پٔزۍ پٲٹھۍ گوٚژھ نۄقصان نِش بچاوُن میٲنِس مال و جانس پروردگار، تیٚلہِ بن رۄب سٕنٛدِ وتہِ اندر خرچاون وول، تیٚلہِ بن دِنہٕ وول، تیٚلہِ بن مسجد تعمیٖر کرن وول، تیٚلہِ بن درسگاہ تعمیٖر کرن وول، تیٚلہِ بن مۄنڈن مسکیٖنن خیال تھاون وول۔ چٲنِس مالس کرِ غیبی طور برکت ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما کرن بیان، لا حسد إلا في اثنين۔ تِمن فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، حسد چھُنہٕ جٲیز، رشک چھُنہٕ جٲیز، مگر دۄن۔ زٕ ہٮ۪کن پانہٕ ؤنۍ رشک، پانہٕ ؤنۍ حسد کٔرِتھ۔ باقٕے چھُنہٕ حسد۔ نہ حض، أمِس کیٛازِ گوٚو نیٖٹس نیٚچوٗ تہٕ میون کیٛازِ گوٚو نہٕ؟ تہٕ گژھٕ ما پیٖرس، گژھٕ وۄنۍ جٲدۍ گٔڑِس تہٕ اَنہٕ أمۍ سٕنٛدِ خٲطرٕ جٲدۍ؟ یہِ چھُے نہٕ جٲیز۔ أمۍ کیٛازِ بنوو مکانس دوٚیِم پور؟ کر ژٕ حسد۔ أمۍ کیٛازِ بنوو باغس اٹلی؟ کر ژٕ حسد۔ حسد چھُ تیوٗت خطرناک، یہِ چھُ عملن تِتھٕے پٲٹھۍ زالان، یِتھ پٲٹھۍ نار چھُ لٔکرِ زالان۔ حسد چھُ عملن تِتھٕے پٲٹھۍ زالان، یِتھ پٲٹھۍ نار چھُ لٔکرِ زالان، ہۄچھِ لٔکرِ زالان، یِتھٕے پٲٹھۍ چھُ حسد عملن زالان۔ مسلمان نوجوانو، حسدٕ منٛز کیٛاہ نیرِ؟ ہُمِس گژھِ دۄہ کھۄتہٕ دۄہ ترقی، ژٕ کرکھ پنُن پان خراب حسد کٔرِتھ۔ خۄش گوٚژھ گژھُن ییٚلہِ کانٛہہ ترقی کرِ، ییٚلہِ کٲنٛسہِ اللہ تعالیٰ رٕتۍ پٲٹھۍ دُنیا کرِ عطا، رٕتۍ پٲٹھۍ أمۍ سُنٛد اولاد آسہِ نماز گُزار، دیٖندار، فرمان بردار، وفادار، گوٚژھ نہٕ گژھُن حسد۔ مگر دۄن جایَن کوٚر جٲیز بیان نبی رحمتن صلی اللہ علیہ وسلمن، رجل آتاه الله القرآن، سُہ شخص ییٚمِس رۄبِ کائناتن قرآن کوٚرمُت عطا، یعنی قرآنُک علم کوٚرمُت عطا، قاری قرآن، حافظ قرآن، پتہٕ چھُ راتھ دۄہ قرآن پران، أمِس پٮ۪ٹھ کوٚر جٲیز، یعنی ژٕ بٔنۍ زِ یہِ سونٛچن وول، واے مےٚ تہِ آسہِ ہا یِتھٕے پٲٹھۍ قرآنِ مجیدُک علم، بہٕ تہِ آسہٕ ہا راتس پران، دۄہس پران، بہٕ تہِ آسہٕ ہا تلاوتِ کلام اللہ کرن وول، بہٕ تہِ آسہٕ ہا دیٖن واتناون وول، بہٕ تہِ آسہٕ ہا دیٖن پھٲلاون وول۔ اتھ پٮ۪ٹھ کوٚرُکھ بیان، اتھ پٮ۪ٹھ چھُ رشک جٲیز، حسد جٲیز۔ بیٚیہِ کوٚرُکھ دوٚیِم بیان، ورجل آتاه الله المال، ییٚمِس رۄبِ کائناتن مال کوٚرمُت عطا، دولت کوٚرمُت عطا، فهو ينفقه آناء الليل وآناء النهار۔ یہِ روتلہِ تہِ خرچاوان۔ ژٕ گژھ تٔمِس رٲژ ہٕنٛز 10 بجہِ، دَپُس مسجد حض بناوان کِہربل۔ یہِ دَپان نہ حض، رٲژ ہٕنٛز 10 بجہِ تہِ کرٕ بہٕ مدد، پرواے نہٕ۔ یہِ چھُ رٲژ ہٕنٛز 10 بجہِ تہِ دَپان دروازٕ مہٕ تھٲیِو بنٛد۔ أمِس گژھن غریٖب عیٖذ دۄہ، عرفہٕ دۄہ راتھ کیُتھ تہِ مےٚ نہ حض بچن پلوٕے۔ یہِ عرفہٕ دۄہ راتھ کیُتھ تِہنٛدِ خٲطرٕ پلو مہیا۔ أمِس درسگاہ خٲطرٕ راتھ کیُتھ گژھن، یہِ راتھ کیُتھ تہِ دروازٕ یَلہٕ۔ یہِ آسان فجر پتہٕ آرام کٔرِتھ، مگر ییٚلہِ سٲیِل چھُس دروازس پٮ۪ٹھ یِوان، آرام پٮ۪ٹھ تھوٚد وۄتھان، سٲیِلس نہٕ دَکہٕ دِوان، سٲیِلس نہٕ دَکہٕ دِوان۔ یہِ راتھ کیُتھ تہِ خرچاوان، دۄہلہِ تہِ خرچاوان۔ أمِس متعلق تہِ کوٚرُکھ بیان، أمِس متعلق تہِ چھُ حسد جٲیز۔ مسلمان نوجوانو، دُنیا پوشا از تام کٲنٛسہِ؟ یہِ مال پوشا کٲنٛسہِ؟ مگر پوشان چھِ پتہٕ دپان، ہتہٕ حض، سُہ اوس واریاہ رُت حٲج صٲب۔ ہتہٕ حض، راتھ کیُتھ تہِ ٲسِس گژھان یتھ مسجد کیُتھ۔ راتھ کیُتھ حض اوس دپان، رسیٖد بُک ژٔٹِو رسیٖد راتھ کیُتھ۔ تٔمِس حض ٲسۍ دۄہلہِ گژھان، سُہ اوس آرامس آسان، مگر آرام پٮ۪ٹھ اوس۔ تٔمۍ حض دیُت سورِ بیڈس پٮ۪ٹھ تہِ چیک لیکھِتھ، دوٚپُن، مسجد کٔرِو تعمیٖر۔ یِم چیٖز چھِ زِندٕ روزان واللہ، یِم چیٖز چھِ یاد روزان واللہ۔ مگر یہِ دُنیا چھُ نیران، یہِ دولت چھُ ییٚتی روزان، باغ دولت سورُے ییٚتی روزان، مگر چون یہِ خرچومُت چھُ موٗجوٗد در دربارِ حضرت اللہ۔ ییٚلہِ قبرِ اندر واتکھ، قبرِ اندر، نبی رحمتن فرمو صلی اللہ علیہ وسلمن، عذابُک فرشتہٕ یی گۄڈٕ کلہٕ سایڈٕ۔ اتی قرآنِ مجید، بہٕ دِمو نہٕ کلہٕ سایڈٕ عذاب کرنہٕ، یہِ اوس سُہ قرآن پرن وول۔ پتہٕ یی سیٖنہٕ سایڈٕ عذابُک فرشتہٕ، اتی صدقات و خیرات، بہٕ دِمو نہٕ عذاب کرنہٕ امہِ سایڈٕ، یہِ اوس سُہ خرچاون وول۔ بہٕ دِمو نہٕ اپٲرۍ تٔمِس عذاب کرنہٕ۔ پتہٕ یِن عذابُک فرشتہٕ کھورو سایڈٕ، اتہِ یِن تِم قدم یِم یہِ مسجد کُن پوٚکمُت آسہِ، بہٕ دِمو نہٕ اپٲرۍ عذاب کرنہٕ، یہِ اوس سُہ یِم قدم مسجد کُن تُلن وول پکان۔ مسلمان نوجوانو، دپان بچپن جوانی تہٕ بُجر، یِم چھِ ترٛے لمحات۔ پرٛژھنمن بُزرگن، ییٚتہِ چھِ بُزرگ واریاہ، رۄب کٔرِنۍ یِہنٛدِس دستارس رٲچھ، یِہنٛدِ عمرِ کٔرِنۍ برکت پروردگار، یِہنٛدِس صحتس کٔرِنۍ رٲچھ پروردگار، پھۄلرٲونکھ پروردگار، عزتُک دستار ولنکھ پروردگار۔ آمین یا رب العالمین۔ یِمن بُزرگن پرٛژھِو، دپُن فکرے توٚر نہٕ کیٛاہ گوٚو یِمن 60، 70 ؤرین۔ ہتا سمجھے نہ حض آو نہٕ، راتھ زاو یِم نیٚچو، راتھ زاو یہِ فاروق احمد، راتھ زاو یِم بلال صٲب۔ فکرے نہ حض توٚر نہٕ یِم 40 ؤری، 50 ؤری، 60 ؤری کپٲرۍ۔ تی ونان یہِ ونن وول۔ دپان بچپن جوانی تہٕ بُجر، یِم چھِ ترٛے لمحات۔ یِم گُزرنس ما چھِ لگان تار انسانو، یِم گُزرنس ما چھِ لگان تار انسانو۔ تیٚلہِ کٔمۍ چیٖزن دیُتنَے ژےٚ دھوکہٕ؟ تیٚلہِ کٔمۍ چیٖزن رُکونکھ خرچاونہٕ نِش؟ تیٚلہِ کٔمۍ چیٖزن روٚٹنکھ پتھ؟ کتھ چھُکھ دپان یِم زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِم سٲری کنال یِم ییٚتٮ۪ن یہِ باغ چھُ، یہِ چھُ سورُے میون۔ یہِ کمپلیکس تہِ گوٚو میونُے۔ ہاں، یہِ دُکان لان تہِ گٔے میٲنی۔ فلٲنۍ جایہِ، فلٲنۍ پیٹرول پمپ، یہِ تہِ گوٚو میونُے، فلٲنۍ باغ، یہِ تہِ گوٚو میونُے۔ اَمی چیٖزن روٚٹُکھ دھوکہ صدر، مگر یہِ چھُے نہٕ پوشوُن۔ کتھ چھُکھ دپان یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄر اوس، تِم کتہِ نادان انسانو۔ تل سا پنُن مول پاوُن یاد۔ تل سا تِم، یِم درٛایہِ ییٚمہِ دُنیا اندر، تِم پاوُکھ یاد۔ یہِ اوس نا باغ تٔمۍ سُنٛدُے، یہِ اوس نا مٲلۍ سُنٛد، ٹٲٹھۍ سُنٛد باغ۔ سُہ نَے اوس نہٕ نظر دِوان یوکُن دِنہٕ۔ سُہ اوس دَپان، "ایو، یہِ نا یَتھ باغس کَرٮ۪کھ اورٕ یورٕ، اَتھ ہا کٔرۍ زِ رٲچھ۔ او، یہِ نا کٕنۍ زِ نہٕ۔ او، یَتھ کُلِس ہا کٔرۍ زِ رٲچھ، یہِ نا دِزِ کٲنٛسے۔" مگر سُہ اوس أچھ ٹوٚنُے، ژےٚ اوسُے باغس سودا۔ تٔمِس اوس پتہ، یہِ چھُ میون، مگر تٔمِس پوٗش نہٕ، ژےٚ پوشیا؟ یہِ پوشا از تام کٲنٛسہِ؟ پوشوُن چھُ تی، یہِ ژٕ تٕہنٛدِ وتہِ اندر، یہِ چھُ پوشوُن، یہِ چھُ موٗجوٗد تتہِ تہِ، وتہِ تہِ، ییٚتہِ تہِ موٗجوٗد اللہ تعالیٰ سٕنٛدِ دربار۔ اتھ لبکھ واریاہ مقام تہٕ مرتبہٕ۔ ییٚلہِ ژٕ یہِ دُنیا ترٛاون وول، قبرِ اندر تہِ لگی، دُنیاہس اندر تہِ لگی یہِ خرچاوُن بکار۔ الصدقة رد البلاء، یُس یہِ صدقہٕ، یُس یہِ خرچاوُن، امہِ سۭتۍ چھُ اللہ تعالیٰ بلایَن کیٛاہ؟ ٹالان کانٛہہ مُصیٖبت۔ اَسہِ چھُ کٔشیٖرِ ہٕنٛدٮ۪ن اکھ معاملہٕ، أسۍ چھِ پتہٕ خرچاوان، ییٚلہِ کیٛاہ چھُ آسان؟ ییٚلہِ مُصیٖبت چھُ آمُت آسان، اَتے چھِ أسۍ خرچاوان۔ سیٚزرس منٛز چھِنہٕ أسۍ خرچاوان، اصلی گوٚو سیٚزرس منٛز خرچاوُن، امہِ سۭتۍ چھُ مُصیٖبت ٹالان پروردگار۔ ییٚلہِ گرس سیٚزر آسہِ، بٲژ سیوٚد آسن، سورُے باغات، سورُے آسہِ سیٚزرس، خرچو اللہ تعالیٰ سٕنٛدِ وتہِ اندر، ژٕ چھُکھ خرچاوان، ہیٚلہِ چھُ بلایہِ۔ ییٚتہِ ییٚلہِ ایکسیڈنٹ گوٚو، امہِ پتہٕ چھِ أسۍ خرچاوان۔ ییٚلہِ اللہ بچٲیِن، اللہ بچٲیِن، سانٮ۪ن باغاتن کٔرِن رٲچھ پروردگار، میوہ جاتن کٔرِن رٲچھ پروردگار۔ ییٚلہِ ڈونٛٹھ پٮ۪وان، اتے خرچاوان۔ گۄڈے خرچٲیِو، گۄڈے بٔنِو دِنہٕ وٲلۍ۔ اللہ تعالیٰ چھُ امہِ سۭتۍ مُصیٖبت ٹالن وول۔ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، بخاری کہِ حوالہٕ حدیث مبارک، دپان، نبی رحمتن فرموو، شخص اکھ اوس اکہِ دۄہ پکان اکہِ صحرا مٔنٛزۍ۔ أمِس اوس صحرا مٔنٛزۍ گُزر۔ اتہِ کھوٚت کرٛہُن اوٚبُر، واریاہ کرٛہُن اوٚبُر کھوٚت آسمانس۔ دپان، مےٚ ہیٚتۍ پنٕنۍ قدم تُلٕنۍ تیزٕے پہم۔ مےٚ دوٚپ، روٗد لگہِ واریاہ تیز، بہٕ بڑٕ، بہٕ بچاو پان۔ مگر ییٚلہِ بہٕ نیرُن ہیوٚتُس، اوٚبرٕ منٛز درٛاے آواز۔ اوٚبرٕ منٛز آے آواز، اس کی حدیقۃ الفلاں، گژھ اے اوٚبرا فلٲنۍ سُنٛد باغ کر سیراب، گژھ اے اوٚبرا فلٲنۍ سُنٛد باغ بن سیراب کرن وول۔ دپان، بہٕ رُکیوس، ییٚلہِ مےٚ یہِ آواز بوٗز، مےٚ دوٚپ، منظر چھُ کیٛاہ تام ہاوُن ربس، کیٛاہ تام چھُ وُچھُن عجیٖب غریٖب معاملہٕ۔ بہٕ رُکیوس، تامتھ لوگُن زبردست روٗد، یہِ پیٚیہِ پتھریلی زٔمیٖن پٮ۪ٹھ یہِ آب۔ یہِ آب گوٚو أکِس نالہِ اندر منتقل، یہِ گوٚو أکِس نالہِ اندر جمع۔ یہِ آب چھُ پکان پکان، بہٕ چھُس آبس پتہٕ پتہٕ پکان، فالو کران۔ آب چھُ پکان، بہٕ چھُس پتہٕ پتہٕ پکان۔ مےٚ وُچھ شخص اکھ، یِہوٚے چھُ بیلہٕ سۭتۍ، لِونہِ سۭتۍ یتھ باغس دِوان، آبس دِوان پننِس باغس کُن جاے۔ اتھ آبس ہٮ۪وان پننِس باغس کُن۔ مےٚ دوٚپمس، اے باغس آب برن والے، ما اسمک، ژےٚ کیٛاہ ناو؟ ژےٚ کیٛاہ ناو؟ دپان، ییٚلہِ أمۍ ناو ووٚن، یہِ اوس سُے ناو یُس مےٚ اوٚبرٕ اندر بوزیو، اس کی حدیقۃ الفلاں۔ اللہ اکبر، اللہ اکبر۔ دپان، ییٚلہِ مےٚ یہِ بوٗز، دوٚپمس، اے آب برن والہِ، ژےٚ کیٛاہ عملہ چھے نامۂ اعمالس؟ ژٕ کیٛاہ عمل کران؟ اے، مےٚ چھُ لۄکُٹ معاملہٕ۔ باغو ہتو منٛز آسہِ أکِس باغس اللہ تعالیٰ ہن رٲچھ کٔرمٕژ۔ اتھ آسہِ نہٕ، اللہ کٔرِن سارنٕے باغاتن رٲچھ، اتھ باغس آسہِ نہٕ ڈونٛٹھ پیوٚمتُے۔ انسانس گژھِ نا عقل پریشان۔ اما محمد رمضانُن باغے بچو، اما عبدالستارُن باغے بچو۔ أمِس پرٛژھاو باغس کیٛاہ دٔلیٖل، یہِ کِتھ پٲٹھۍ بچووُے؟ کٲنٛسے نے باغ سیراب، چٲنِس باغس کیٛاہ غیبی طور سیرٲبی، یہِ کیٛاہ دٔلیٖل؟ ژےٚ کیٛاہ عمل نامۂ اعمالس؟ دپان، أمۍ دوٚپ، ژٕ کیٛازِ مےٚ پرٛژھان؟ ژٕ کیٛازِ مےٚ یہِ ونان؟ خیریت؟ دپان، أمۍ، مےٚ کوٚرمس سورُے واقعہ بیان، یِتھ پٲٹھۍ گوٚو مےٚ سۭتۍ معاملہٕ۔ یہِ آو واقعہ پیش، ژٕ وَن، ژےٚ کیٛاہ عملہ؟ أمۍ دوٚپ، اے مےٚ یہِ ونن والی، ییٚلہِ مےٚ یہِ ووٚنُتھ، بہٕ وَنَے بہٕ کیٛاہ کران۔ یہِ مےٚ باغہٕ اندر نیران، یہِ مےٚ باغہٕ اندر کھٔزٕر نیران، ژوٗنٛٹھۍ نیران، ڈوٚنۍ نیران یا باقٕے مال نیران، کیٛاہ مٮ۪وٕ آسٮ۪س، اتھ چھُس بہٕ ترٛےٚ حصہٕ کران، اکھ حصہٕ دِوان فی سبیل اللہ۔ اتھ چھُس بہٕ کٔژِس کران؟ ترٛیٚیِس۔ اکھ کھٮ۪وان بہٕ تہٕ میون عیال، اکھ چھِس لاگان واپس مٔزوٗرۍ، باقٕے گُڑایہِ اتھ باغس واپس، بیاکھ فی سبیل اللہ۔ اوے چھُ میٲنِس باغس غیبی طور سیراب کران پروردگار، اوے چھُ میٲنِس باغس غیبی طور مدد کران پروردگار۔ از تہِ کری پروردگار چٲنِس باغس برکت انشاءاللہ۔ از تہِ کرِ سانٮ۪ن باغاتن یٲری، از تہِ کرِ سٲنِس فصلس یٲری، از تہِ کرِ سٲنِس میوہ جاتس یٲری پروردگار۔ مگر اسہِ چھُ سُے فرمان اپناوُن تہٕ عملاوُن یُس امہِ خٲطرٕ بیان کوٚر نبی رحمتن صلی اللہ علیہ۔ ییٚلہِ محشر گژھِ برپا، نبی رحمتن فرمو صلی اللہ علیہ وسلمن، پرٛٮ۪تھ کانٛہہ انسان آسہِ پننہِ صدقات و خیرات کِس سایس تل۔ کوٚتن تام؟ حتی یقضی بین الناس، یوٚتن تام لُکن درمیان فٲصلہٕ کرِ پروردگار۔ اکھ گوٚو سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ ستہِ قٕسمٕکۍ لُکھ یِمن عرشہِ کِس سایس تل رٹہِ پروردگار تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ آسہِ۔ امہِ منٛز تہِ کوٚرُکھ اکھ سُہ بیان، ییٚمۍ دٔچھنہِ اتھٕ خرچو، کھوورِس اتھس لٔج نہٕ پتہ۔ مگر یتھ حدیث مبارکس اندر کوٚرُکھ بیان، کل امرئ فی ظل صدقتہ حتی یقضی بین الناس۔ پرٛٮ۪تھ کانٛہہ شخص آسہِ پننہِ صدقات و خیرات کِس سایس تل توٚتن تام، یوٚتن تام لُکن درمیان فٲصلہٕ کرِ پروردگار۔ یعنی اگر ژےٚ خرچومُت آسہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر، یہِ بنی پگاہ ژےٚ محشرس اندر سایہِ۔ اتھ سایس تل تھایی ژےٚ پروردگار۔ پروردگار یتھ جماعتس کر قبول، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر قبول، سانٮ۪ن احباب و اقاربن کر قبول، سانٮ۪ن والدینن کر قبول، سانٮ۪ن استادن کر قبول، سانٮ۪ن شیخ محترمن کر قبول، یتھ جماعتس کر قبول۔ پروردگار دین و دنیا کر آباد، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ پروردگار یہِ دنیا تہِ کر آباد، آخرت تہِ کر آباد، یہِ علاقہٕ کرُن آباد۔ ییٚتہِ آو توحید و سنتُک بہار، ییٚتہِ کِس زراعتس کر برکت، ییٚتہِ کِس فصلس کر برکت، ییٚتہِ کٮ۪ن باغاتن کر برکت، ییٚتہِ کِس میوہ جاتس کر برکت، سٲنِس روزگارس برکت۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين۔ آمين يا رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔